ٹایم چھُ واریاہ کم، سردی تہِ ہیٚژٕن تھوڑا رژھ کھنٛڈ بڑٕنۍ۔ گۄڈٕ کرٕ بہٕ اکھ، چھُ اَسہِ اکھ آنر اکھ تھوٚومُت حیات النبی صوفیہ موومنٹ کشمیر گلوکار سوسائٹی، یُس زن محمد عمران صٲب، جناب محترم سٲنۍ اُستاد، سٲنۍ ڈیکہٕ گُلزار احمد گنایی صٲب پیش کران، یُس اَسہِ ورکنگ کمیٹی کلیم صٲبٕنۍ چھِ۔ کلیم صٲب، ورکنگ کمیٹی یۄس چھِ، یہِ چھُ تُہنٛدِ خٲطرٕ اَسہِ معموٗلی اکھ سرٹیفکیٹ، یہِ چھُنہٕ، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ دِتھ حظ۔ یہِ چھِ اکھ سرٹیفکیٹ اکھ اَسہِ تھٲومٕژ، یِم کرن یِم پیش جناب عبدالعزیز، حاجی عبدالعزیز صٲب ایز اے چیئرمین کرن یِم ریسیٖو حظ۔ یہِ چھِ حیات النبی صوفیہ موومنٹ کشمیر گلوکار سوسائٹی تہٕ ہرڈ اینڈ ہیومن ریسرچ۔ أسۍ چھِ ہر کُنہِ جایہِ یہِ اعزاز دِوان۔ تہٕ یہِ اعزاز چھِ أسۍ تاکہِ یِہُنٛد یُس کنٹریبیوشن تصوف کِس معاملس منٛز ڈسٹرکٹ پُلوٲمِس منٛز چھُ، یہِ چھُ واریاہ زیادٕ۔ یہِ چھِ أسۍ یِمن پننہِ طرفہٕ اعزاز کران، یہِ کرن یِم قبوٗل۔ یہِ چھُ مُبارک۔ انشاءاللہ الرحمن، انشاءاللہ الرحمن، انشاءاللہ الرحمن، نَوِ ؤری آسہِ بیٚیہِ تہِ کینٛہہ، سُہ کرو أسۍ، کیازِ یُس اَسہِ سوزو جرستُک اَسہِ سیشن کوٚر حظ، تَتھ منٛز آسن یہِ وَنہٕ بہٕ تۄہہِ برونٛٹھ کَنہِ تہِ چھُس بہٕ سارنٕے ییٚتٮ۪تھ چھِ بوزَن وٲلۍ حظ۔ یہِ چھُ اَسہِ سُہ ایونٹ اکھ یُس انشاءاللہ تُہنٛدِ دُعا سۭتۍ پرٛٮ۪تھ ؤریہِ دۄیہِ لٹہِ آسہِ گژھان۔ مگر تَتھ منٛز چھِ اَسہِ تُہنٛزِ کنٹریبیوشنٕچ ضروٗرت۔ یِتھ پٲٹھۍ تۄہہِ وٕنکیٚس کنٹریبیوشن اَسہِ کَرِ ٹِکیٹٕس، باقٕے چیٖز، باقٕے چیٖز، یہِ چھُ صرف مےٚ ووٚن تۄہہِ اوٚتامَتھ سٹوری کیٛاہ۔ دوٚیِم چھُ، یِم چھِ اَسہِ تھٲومٕتۍ فاؤنڈیشن کہِ طرفہٕ، یِم چھِ یِم اَسہِ عبدالکریم میٖر فاؤنڈیشن کہِ طرفہٕ چھِ کینٛہہ اعزازات یِمن ہٕنٛدۍ تھٲومٕتۍ۔ جلدی جلدی یِن تِم یوٚتَتھ یِم کرن یِم ریسیٖو۔ گۄڈٕنیتھ چھُ غلام احمد ڈار صٲب لجنوٗر۔ تِم یِن 2 سیکنڈ حظ جلدی پَہن دَوان دَوان یوٚتَتھ حظ۔ اَتھ سۭتۍ سۭتۍ روزن یِمن پتہٕ غلام قٲدر میٖر صٲب ڈلی پورہ۔ یہِ چھُ معموٗلی، یہِ چھُ اکھ اعزاز اکھ آسان، اس سے کچھ ہوتا نہیں، اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان۔ یہِ چھُ اکھ اعزاز اکھ آسان تاکہِ یِم چھِ یتھ، اَسہِ یتھ فاؤنڈیشنس یا یتھ کمیٹی لول ہر وقتہٕ پننہِ طرفہٕ بٲگراوان۔ یہِ چھُ یِمن مُبارک حظ، ہتے پھِرِ چھُو تۄہہِ مُبارک حظ۔ غلام قٲدر میٖر صٲب ڈلی پورہ، مُبارک چھُ تۄہہِ ہتے پھِرِ حظ۔ یہِ چھُ کٔرِتھ، یہِ چھُنہٕ سانہِ طرفہٕ کینٛہہ، یہِ چھُ عبدالکریم فاؤنڈیشن یۄس چھِ، یہِ چھُ تُہنٛدِ طرفہٕ تۄہہِ اکھ زِٹھیُک اکھ اعزاز اکھ، یہِ چھُو تۄہہِ مُبارک حظ۔ غلام حسن گنایی صٲب چھِ نِوا، ڈسٹرکٹ پُلوامٕکۍ نِوا۔ یِم تہِ کرن یہِ اعزاز قبوٗل سانہِ طرفہٕ یا عبدالعزیز صٲبنہِ طرفہٕ، یہِ چھُ تۄہہِ مُبارک حظ۔ اَمہِ پتہٕ چھِ اَسہِ فیروز احمد وانی صٲب پُلوامہ، یہِ تہِ کرن یہِ سانہِ طرفہٕ عزت افزٲیی قبوٗل، تِم ییٖتن برونٛٹھ کُن۔ فیروز احمد وانی صٲب۔ محمد یونس ڈار صٲب، تِم تہِ کرن پتہٕ یہِ اعزاز، یہِ چھُ کریم صٲب فاؤنڈیشن کہِ طرفہٕ اکھ اعزاز اکھ، یہِ کٔرۍتن تِم قبوٗل۔ مُبارک چھُ۔ اَمہِ پتہٕ چھِ حاجی غلام محمد بٹ صٲب، یِم تہِ کرن یہِ اعزاز قبوٗل۔ حاجی غلام محمد بٹ صٲب۔ اَمہِ پتہٕ روزن خورشید صٲب تیار، خورشید احمد صٲب چھِ یِم۔ خورشید صٲب مُبارک چھُ، یہِ چھُ اکھ اعزاز اکھ تۄہہِ تھوٚومُت کریم صٲب فاؤنڈیشنن، اور یِم چھِ یتھ پٮ۪ٹھ محنت کران، کیازِ بہٕ زانکھ یُس یہِ آرگنایزیشن، یۄس یہِ فاؤنڈیشن چھِ، یِم زانکھ بہٕ پٔتمیو 3 ؤریو پٮ۪ٹھ، اور یِم چھِ ہر وقتہٕ تصوفس، چاہے کانٛہہ تہِ فنکشن ٲسِن، چاہے کانٛہہ تہِ چیٖز ٲسِن، یِم چھِ آسان تتہِ سۭتۍ سۭتۍ۔ یِم چھِ خورشید احمد صٲب تہِ حظ؟ آ، خورشید صٲب۔ اَمہِ پتہٕ چھِ غلام حسن صٲب حظ، کازوارہ، کُزویرا۔ غلام حسن کُزویرا صٲب، جلدی پہن۔ غلام حسن کُزویرا صٲب۔ بہٕ کرٕ گُلزار صٲبس تہٕ ظہوٗر صٲبس ریکویسٹ، یِم کرن یِمن ترٛاوَن یہِ اعزاز۔ عبدالخالق شیخ صٲب چھِ، یِم چھِ ترٛال پٮ۪ٹھ حظ، ترٛال حظ، یِمن تہِ چھُس بہٕ، یِم تہِ کرن یہِ اعزاز قبوٗل۔ عبدالخالق شیخ صٲب ترٛالہٕ پٮ۪ٹھ حظ۔ اَتھ سۭتۍ سۭتۍ چھُ بیٚیہِ تہِ اکھ زٕ چیٖز تھٲومٕتۍ۔ بلال احمد دوبی صٲب چھِ، بلال احمد دوبی صٲب، بلال احمد دوبی، یِمو زن گۄڈٕنیتھ یہِ پرفارمنس پنٕنۍ پیش کٔر، یِم زن ییٚمہِ علاقٕکۍ واریاہ فیمس سنگر چھِ اور یِم تہِ چھِ ہر وقتہٕ یتھ تصوفس، صوفیتس لول بٲگراوان اور پنٕنۍ آوازِ سۭتۍ چھِ ہر کٲنٛسہِ ہٕنٛدۍ دِل رنگناوان۔ تہٕ بہٕ چھُس، بلال احمد دوبی صٲب، ییٖتِس کالس چھِ اَسہِ ییٚتہِ برونٛٹھ کَنہِ گُلزار احمد گنایی صٲب، ایز اے چیئرمین کشمیر گلوکار سوسائٹی، اور یِم بہٕ وَنہٕ یِہٕنٛز یہِ خاص کَتھ، پیش پیش چھِ یِم ہر وقتہٕ ہر کُنہِ پروگرامس منٛز۔ اَسہِ کِتھ پٲٹھۍ چھِ لُکن ہٕنٛدِ زبٲنۍ کَتھٕ پٮ۪وان بوزنہِ، سُہ زانو أسۍ، مگر ہم اپنی زبان کو روکنے والے ہیں نہیں۔ ارادے جن کے پختہ ہو، نظر جن کی خدا پر ہو، طلاطم خیز موجوں سے وہ گھبرایا نہیں کرتے۔ أتھۍ سۭتۍ سۭتۍ چھِ بلال صٲب آیہِ اَسہِ۔ بلال صٲب، یہِ چھُ تُہنٛدِ ڈسٹرکٹٕچ شان اکھ، ڈسٹرکٹ پُلوامِچ۔ تہٕ یہِ چھُس بہٕ یِمن، اعزاز اکھ چھُ یہِ، أسۍ ہٮ۪کو نہٕ بیٚیہِ کِہیٖنۍ دِتھ، یہِ چھُ اعزاز اکھ، عزت افزٲیی چھِ یہِ، یہِ کٔرۍتن یہِ قبوٗل حظ۔ جناب فاروق احمد گنایی صٲب تہِ چھِ ییٚتٮ۪تھ اَسہِ۔ فاروق احمد گنایی صٲب، تِمن تہِ چھُس بہٕ رِکویسٹ کران، تِم یِن برونٛٹھ کُن۔ فاروق احمد گنایی صٲب، مُبارک چھُ فاروق احمد گنایی صٲب، یہِ چھُ اکھ عزتُک مُقام اکھ آسان۔ تہٕ یہِ چھِ أسۍ تۄہہِ سُپرد کران، تۄہہِ چھو پنٕنۍ پرفارمنس وٕنی کرٕنۍ، انشاءاللہ الرحمن یہِ گژھِ قبوٗل حظ۔ اَمہِ پتہٕ چھِ اَسہِ یِم زَن مےٚ ووٚن چیف ایڈیٹر چھِ یِم صوٗفی میٖڈیا سٔروِسٕکۍ، یِم زَن مےٚ خاص بُلٲوِتھ چھِ ٲسمٕتۍ، یِم چھِ تُہنٛدے ڈسٹرکٹٕکۍ۔ تُہۍ ٲسوُن زانان، یِمن چھُ ظہوٗر صٲب ناو، ظہوٗر چشتی۔ یِم چھِ خاص کر پنُن ٹایم سپینڈ کران خواجہ محی الدین چشتی رحمتہ اللہ علیہ سٕنٛدِس دربارِ عالیَس منٛز۔ اور یِہُنٛد دیُن چھُ واریاہ کینٛہہ۔ یہِ چھُ سانہِ طرفہٕ، یُس اَسہِ کٔرِم صٲبنہِ طرفہٕ چھُ اکھ یہِ معموٗلی اعزاز اکھ، یہِ اعزاز، یہِ عزت افزٲیی چھِ سانہِ طرفہٕ، کٔرۍتو یہِ قبوٗل۔ شُکریہ۔ تہٕ چلو، اَمہِ پتہٕ کرو وۄنۍ رِکویسٹ أسۍ حظ، أسۍ کرو بیٚیہِ پنُن یُس چالوٗ، یہِ کٔرۍتو تُہۍ بسم اللہ۔